یہِ حظ چھُ مولوی صٲب پران تفسیٖرِ قرآن۔ ہے، أمۍ حظ پوٚر حدیث مُبارک۔ مگر یہِ حظ خۄشِک پٲٹھۍ، یہِ نہٕ حظ یِوان سمجھا ومجھا۔ مےٚ چھِ ژےٚ پرابلم أنٛدرِم بُنیٲدی۔ ہے، پتہٕ حظ آو فلٲنۍ مولوی، ہے، أمۍ کیٛاہ مزٕ اوٚن، ہے، کنٮ۪و تام ووت۔ مگر کلیئر چھُ مسلہٕ، کالہٕ چھِ آسان لُکس 500 مسجد منٛز درس بوزان، چھِنہ واز؟ یِم چھِ آسان کالہٕ 500 ودان، فجرس چھِ آسان تِمے 10 نفر۔ ننیو آسہِ کالُک ودُن۔ تۄہہِ چھا سمجھ یِوان؟ ییٚلہِ ژےٚ ہُمہِ کلام سۭتۍ مزٕ اوے، ہُمہِ کلام سۭتۍ اوے نہٕ، یہِ چھا ژےٚ پرابلم کِنہٕ کلامس چھےٚ پرابلم؟ یہِ چھُ خطرناک مسلہٕ۔ یعنی انسان چھُ توٚتام تیٚلی انسان، ییٚلہِ أمِس اندر کیٛاہ آسہِ۔ یہِ چھُ روحُک مسلہٕ وٕنکیٚن خطرناک۔ اوے چھُ علماء لیکھان، مثلاً اگر کانٛہہ بچہِ گُزریو یا مومتُے زاو، تۄہہِ چھا سمجھ یِوان؟ مومتُے زاو۔ مےٚ چھُنہٕ اختلافی مسلہٕ وَنُن، مگر یِم فقہا لیکھان چھِ، أمِس بچس ہا گژھِ اکھ یُن غسل تہِ دیُن، أمِس گژھِ کفن تہِ ولُن، أمِس گژھِ جنازٕ تہِ پرُن، یہِ گژھِ مقبرس اندر دفن تہِ۔ تِم چھِ ونان، أمِس بچس متعلق، ییٚمِس ماجہِ ہٕنٛدِس شِکمس اندر آسن گٔمٕتۍ کم سے کم 4 رٮ۪تھ۔ امہِ پتہٕ چھُ کٔژن رٮ۪تن تقریباً بیٚیہِ تہِ روزان؟ 5 رٮ۪تن۔ اگر أمِس ماجہِ ہٕنٛدِس شِکمس اندر کٔژ رٮ۪تھ ٲسۍ گٔمٕتۍ، اگر امہِ پتہٕ ممکن ایبارشن گژھِ، تۄہہِ آیا سمجھ؟ أسۍ چھِ أمِس بچس کیٛاہ؟ غسل تہِ دِوان، کفن تہِ ولان، جنازٕ تہِ پران اور دفن تہِ کران۔ اگر أمِس 4 رٮ۪تھ ٲسۍ نہٕ ماجہِ ہٕنٛدِس شِکمس منٛز گٔمٕتۍ کینٛہہ، یہِ ہٮ۪کون یہِ ماز ٹُکرٕ کُنہِ تہِ جایہِ أسۍ دفن، شرعی احکام چھِنہٕ أمِس کینٛہہ۔ شرعی احکام چھِنہٕ أمِس کینٛہہ۔ گوٚو علماء ییٚلہِ ونان چھِ بچس، أمِس ہسا پٔرۍزیو جنازٕ، اگر ایبارشن ہٕنٛدِس حالتس اندر تہِ تولد گوٚو، تیٚلہِ کر چھِ تِم ونان؟ ییٚلہِ أمِس ماجہِ ہٕنٛدِس شِکمس منٛز کم سے کم، کیازِ؟ تِکیازِ أمِس آسہِ روح آمُت ترٛاونہٕ۔ ییٚلہِ روح آو أمِس ماز ٹُکرس حوالہٕ کرنہٕ، یہِ چھُ انسان۔ اگر جسمس فساد تہٕ بگاڑ آو، مۄکلہِ۔ یہِ کرِ انسانس لاتعلق، یہِ کرِ انسانس لذت زندگی ہٕنٛز ختم۔ ییٚلہِ انسان بٮ۪مار گژھان چھُ، تٔمِس چھا اتھِ یِوان پتہٕ؟ مگر روحٕچ یہِ بے قرٲری چھنہٕ اسہِ سمجھ یِوان، یہِ چھِ اسہِ باسان نارمل قصہ۔ برابر چھِ امہِ کھۄتہٕ خطرناک ہیت اتھ گژھان، ییٚلہِ نہٕ اتھ تربیت گژھِ۔ تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، ییٚمہِ از گۄڈٕنِکہِ موقعہٕ یتھ عظیٖم جامعس اندر تۄہہِ سۭتۍ ملاقاتُک توفیق عطا فرموو۔ حمد چھُ بُنیٲدی طور انسانس پرٛٮ۪تھ حالس منٛز کرُن۔ اگر تُہۍ قرآنِ مجیٖد پٔرِو یا یِم سٲنۍ نوجوان مطالعہ آسن کران، قرآنِ مجیٖدس اندر لٔبِو اکھ حقیٖقت اکھ، کہِ رۄبن چھُنہٕ قرآنِ مجیٖدس اندر کُنہِ تہِ جایہِ پانس متعلق حمد ؤربس منٛز استعمال کوٚرمُت، کُنہِ تہِ جایہِ۔ بلکہِ ییٚتٮ۪ن تہِ حمد آمُت چھُ، سُہ چھُ نونس اندر آمُت، الحمد للہ رب العالمین، قل الحمد للہ۔ علماء لیکھان، یہِ چھُ حمد امہِ موٗجوٗبن ؤربس اندر نہٕ استعمال گوٚمُت، تِکیازِ یُس یہِ فعل چھُ آسان، اتھ چھُ زمانس سۭتۍ آسان تعلق۔ لیکن حمد چھُ سُہ چیٖز، اتھ چھُنہٕ زمانس سۭتۍ تعلقٕے کانٛہہ۔ اس لیے حمد گژھِ انسان پرٛٮ۪تھ حالس منٛز پرُن۔ اوے چھُ احادیثن اندر آمُت کہِ ییٚمہِ ساتہٕ کانٛہہ رٕژ خبر ٲسۍ بوزان، رُت معاملہٕ اوس درپیش یِوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان ٲسۍ، "الحمد للہ الذی بنعمتہ تتم الصالحات۔" تمام حمد و تعریف بنن تٔمِس ربس، ییٚمہِ سٕنٛدِ فضل احسان سۭتۍ رٕژ کامہِ انجامس چھِ واتان۔ اگر کانٛہہ مشکل مسلہٕ اوس درپیش یِوان، دِلہِ مبارک اوس غمگیٖن گژھان، محمد رسول اللہ فرماوان ٲسۍ، "الحمد للہ علی کل حال۔" اوے چھِ علماء ونان، حمدس تہٕ شُکرس چھےٚ فرق۔ حمدس تہٕ شُکرس چھےٚ فرق۔ حمد چھُ پرٛٮ۪تھ حالس اندر، چاہے مشکلات ٲسۍتن یا آسٲنی ٲسۍتن، بندٕ گژھِ پرٛٮ۪تھ وقتہٕ، پرٛٮ۪تھ حالس اندر پرُن کیٛاہ؟ الحمد للہ۔ لیکن شُکر چھُ تمی ساتہٕ عموماً ادا یِوان کرنہٕ، ییٚمہِ ساتہٕ کانٛہہ نعمت حٲصِل گژھان چھِ۔ لیکن علماء فرماوان، اگر کانٛہہ شخص مصیبتس اندر تہِ شُکر پرِ، اگر کانٛہہ، مطلوب چھُنہٕ کینٛہہ، حمد چھُ پرٛٮ۪تھ حالس اندر، مشکلاتن اندر تہِ تہٕ آسٲنین اندر تہِ، لیکن شُکر کتٮ۪ن چھُ؟ ییٚمہِ ساتہٕ نعمت حٲصِل گژھِ۔ لیکن علماء فرماوان کہ اگر کانٛہہ شخص مصیبتس اندر تہِ شُکر آسیو پران، أمِس چھےٚ ایٖمانٕچ لیول واریاہ تھٔز۔ یہِ چھےٚ حمدس تہٕ شُکرس اکھ فرق۔ حمد چھُ یِوان پرٛٮ۪تھ حالس اندر اور شُکر چھُ نعمتس پٮ۪ٹھ عموماً۔ بیٛاکھ فرق چھِ، یُس یہِ حمد چھُ، اتھ چھِ زٕے طریٖقہٕ۔ ییٚلہِ بندٕ کیٛاہ پرِ؟ الحمدللہ۔ اکھ چھِ أمۍ سٕنٛز زبان، بیٚیہِ گژھِ أمۍ سٕنٛدِ حمدٕچ گوٲہی أمۍ سُنٛد دِل دیُن۔ کٔژ چیٖز گٔے؟ حمد کٔژو چیٖزو سۭتۍ چھُ یِوان بیان کرنہٕ؟ اکھ زبٲنۍ سۭتۍ، بیٚیہِ زبانٕچ یہِ کلام گژھِ، گوٲہی کتٮ۪ن گژھِ آسٕنۍ؟ یِہوٚے گوٚو اصل حمد۔ مگر علماء لیکھان، شُکرس چھِ ترٛےٚ طریٖقہٕ۔ شُکرس چھِ، اکھ گوٚو زبٲنۍ شُکر کرُن، شُکر بنہِ اشکر اللہ۔ دوٚیِم چھُ، اتھ شُکرس گژھِ دِل دیُن گوٲہی۔ مگر شُکرس چھُ اکھ بیٛاکھ طریٖقہٕ، یہِ چھُ عملہِ سۭتۍ یِوان کرنہٕ۔ نعمت گٔے حٲصِل، کانٛہہ شخص چھُ کران خٲرات، شُکرانہٕ۔ اوے چھُ احادیثن اندر آمُت کہِ راتن ٲسۍ طویل نماز پران، زیٖٹھۍ سجدٕ دِوان محمد رسول اللہ۔ پایے مبارکن اوس کھسان ورق۔ صحابہ صٲب ٲسۍ فرمان، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُ اللہ تعالیٰ ہن پٔتمِس برٛونٛٹھمِس سٲرسٕے درگُزر کوٚرمُت، تُہۍ کیٛازِ چھِو ییٖژ طویل نماز پران؟ فرماوان ٲسۍ، افلا اکون عبدا شکورا، کیٛاہ بہٕ بنہٕ نا رۄبہٕ سُنٛد شُکر؟ گوٚو شُکر کَمہِ سۭتۍ ٲسۍ کران؟ عملہِ سۭتۍ، نمازو سۭتۍ، زیچھو سجدو سۭتۍ۔ اسے شُکر، حمد تٔمِس خالقِ کائناتس کُن، ییٚمۍ گۄڈٕنِچ پھِرِ یتھ مسجد شریفس اندر تۄہہِ سۭتۍ ملاقاتُک توفیق نصیب فرموو۔ یہِ چھُ للہ فی اللہ ملاقات۔ اللہ تعالیٰ سٕنٛدِ بارگاہ اندر چھِ دست بدعا، پروردگار، یہِ مجلس چھِ آمٕژ چانی رضا خٲطرٕ قٲیِم کرنہٕ۔ پرن وول، انتظام کرن وٲلۍ، بوزن وٲلۍ، پروردگار، ییٚمہِ مجلس ہٕنٛدِس خٲرس کٔرۍزٮ۪ن یہِ سٲرٕے جماعت اُمیدوار۔ اسہِ چھُ اکھ حدیث مبارک زیر بحث انُن حسب وعدٕ۔ امہِ حدیث مبارکٕکۍ راوی چھِ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ فرماوان، حدثنا رسول اللہ۔ راوی کُس چھُ؟ عبداللہ بن مسعود رضی اللہ عنہ، کبارِ صحابو منٛز۔ بلکہ نوجوان تھاوان یاد، صحابن ہٕنٛز یۄس جماعت چھِ ٲسمٕژ، سۄ چھِ واریاہ کثیر تعدادس اندر۔ بلکہ یُس یہِ حجۃ الوداع ادا کوٚرمُت چھُ محمد رسول اللہ، تتھ اندر چھُ قریب قریب 1.5 لچھ صحابہٕ صٲب اوسمُت۔ أسۍ صحابن ہٕنٛدِس اتھ عظیٖم تعدادس اندر یِم صحابہٕ تفسیٖرِ قرآنس اندر امتیازی حیثیت حٲصِل تھاوان، تِمن اندر چھُ خلفائے راشدین رضوان اللہ علیہم اجمعین۔ تِمو اندر چھُ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ تِمو اندر چھِ خواتیٖنو منٛز حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ۔ اور تِمو اندر چھِ صحابیو اندر حضرت عبداللہ بن مسعود، یِمن عمیق تفسیٖر قرآن مجیدس پٮ۪ٹھ نظر چھِ ٲسمٕژ چیٖدٕ صحابو منٛز۔ بلکہ یِمن متعلق چھُ بیان کوٚرمُت محمد رسول اللہ۔ حضرت عمر ابن الخطاب بیان کران، أسۍ ہسا درٛاے اکہِ دۄہ، پیغمبر کریم صلی اللہ علیہ وسلم ٲسۍ ابو بکر صدیق سٕنٛدِس گرس اندر۔ امہِ پتہٕ درٛاے أسۍ، بہٕ اوسُس سۭتۍ، أسۍ گُزرے مسجد نبوی کِنۍ۔ ژیر اوس وقت، امہِ مسجد نبوی منٛز ٲس گژھان قرآن مجید پرنٕچ آواز۔ یہِ راتن نماز پرن وول، یہِ ہسا اوس حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ تلاوت مۄکلٲوٕکھ کٔرِتھ، امہِ پتہٕ ؤتھۍ رکوعس، امہِ پتہٕ ؤتھۍ سجدس، امہِ پتہٕ چھُ ابن مسعود کران سجدس اندر دعا۔ اسہِ چھُ بیان کران محمد رسول اللہ، بہٕ چھُس رۄبس منٛگان، یہِ دعا منٛگہِ رۄب، أمِس تھٲیزِ قبوٗل۔ امہِ پتہٕ کوٚر اسہِ بیان محمد رسول اللہ، فرموو، من سره أن يقرأ القرآن كما أنزل غضا، یُس شخص تۄہہِ منٛز آسہِ یژھان قرآن مجید تِتھے پٲٹھۍ پرُن، روٲنی سان، مِٹھاسہٕ سان، تٔمِس پزِ پرُن تِتھے پٲٹھۍ قرآن مجید، یِتھ پٲٹھۍ پران چھُ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ۔ حدیث مبارکٕکۍ راوی کم چھِ؟ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرماوان، حدثنا رسول اللہ۔ اسہِ ہسا کوٚر حدیث مبارک بیان کمو؟ محمد رسول اللہ۔ حدثنا معنی گوٚو اسہِ۔ امیُک معنی گوٚو عبداللہ بن مسعود یوت اوس نہٕ، بیٚیہِ تہِ ٲسۍ صحابہٕ صٲب موٗجوٗد۔ مگر ییٚلہِ أسۍ احادیث پران چھِ، تتہِ چھِ پران أسۍ حدثنا رسول اللہ۔ اکثر چھِو تُہۍ بوزان، نتہٕ چھِ پران قال قال رسول اللہ، قال اخبرنا رسول اللہ۔ ییٚتٮ۪ن کُس لفظ چھُ؟ حدثنا رسول اللہ۔ اسہِ ہسا کوٚر حدیث مبارک بیان محمد رسول اللہ۔ مگر اتٮ۪ن چھُ عبداللہ بن مسعود کین الفاظن اضافہٕ کران۔ فرمووُکھ، حدثنا رسول اللہ وهو الصادق المصدوق، وهو الصادق المصدوق۔ اسہِ ہسا کوٚر حدیث بیان محمد رسول اللہ۔ یہِ محمد رسول اللہ ہسا چھُ صادق المصدوق۔ یہِ چھُنہٕ عموٗم حدیثن منٛز آسان کینٛہہ۔ صادق کیٛاہ گوٚو؟ ییٚلہِ کلام فرمایہِ، سُہ چھُ صادق۔ بلکہ أمِس سٕنٛدِس کلامس پٮ۪ٹھ چھےٚ صداقتٕچ مۄہر خالقِ کائناتن ترٲومٕژ۔ یا سبحان اللہ۔ پانہٕ چھُ پٔزۍ یور، اور أمۍ سٕنٛدِس پزرس پٮ۪ٹھ کُس چھُ صداقتٕچ مۄہر ترٛاوان؟ ذاتِ پاکِ حضرتِ اللہ۔ اللہ تعالیٰ فرماوان، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ اتھ حدیث مبارکس منٛز فرمو کہ حدثنا رسول اللہ وهو الصادق المصدوق۔ یتھ حدیث مبارکس اندر چھِ کینٛہہ تِم الفاظ آمٕتۍ، چونکہ یتھ حدیث مبارکس کۭتیاہ کال گوٚو؟ 1450 ؤری۔ تمہِ ساتہٕ اوس نہٕ عموٗماً ایکس رے سسٹم یا یۄس میڈیکلن ٲس نہٕ ییٖژ ترقی کٔرمٕژ، یا یِم باقٕے ٹیسٹ وٕنکٮ۪ن الٹراساؤنڈ چھُ گژھان، یِم وٕنکٮ۪ن مسٲیل ظٲہِر انسانس پٮ۪ٹھ گژھان چھِ، تِم ٲسۍ نہٕ تتھ دورس اندر۔ یہِ چھُ اکھ مسلہٕ۔ بیٛاکھ گوٚو، کینٛہہ مسٲیل چھِ اتھ حدیث مبارکس اندر تِم آمٕتۍ ذکر کرنہٕ، یِم نہٕ قیامت کِس صبحس تام تہِ انسان ہیٚکہِ قبل از وقت معلوم کٔرِتھ۔ اوے کوٚر بیان کٕم راوی، کٕم چھِ حدیث مبارکٕکۍ؟ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ فرمووُکھ، حدثنا رسول اللہ وهو الصادق۔ امہِ پتہٕ فرمووُکھ حدیث مبارک، ان احدکم یجمع خلقه فی بطن امه 40 یوما نطفة۔ صحابو، ییٚمہِ ساتہٕ خالقِ کائنات کٲنٛسہِ انسانس چھُ آسان دُنیاہس انُن، امہِ پتہٕ چھُ أکِس مردٕ سُنٛد آب قرار رٹان ماجہِ ہٕنٛدِس رحمس اندر۔ اور یِم سٲنۍ سٹوڈنٹ آسان، تِم چھِ آسان پران یہِ۔ یہِ ہسا چھُ، یُس یہِ آب چھُ آسان، اتھ چھُ بیان کوٚرمُت محمد رسول، آب نہٕ نطفہ۔ تِکیازِ یہِ چھُ تیوٗت قۭمتی چیٖز کہِ اتھ چھُ انسان پٲدٕ گژھان۔ ییٚمِس متعلق اللہ تعالیٰ فرماوان، لقد خلقنا الانسان فی احسن تقویم۔ تُہۍ چھِو پران کہِ یہِ چھُ ملینن اندر یِم سیل امہِ ساتہٕ آسان۔ أکِس سیلہِ چھُ بنان انسان۔ یہِ چھُ اکھ سبق اکھ انسانس۔ ییٚلہِ انسان مشکلات آسنہٕ یِوان، دپان ٲسۍ زِ بہٕ چھُس سُہ انسان یُس تتھ سیلہِ بنیومُت چھُ، امہِ ساتہٕ آسہٕ ملینن اندر سیل، ساروی کھیوٚو شکست۔ بہٕ چھُس سۄ سیل ییٚمِس انسان بنیومُت۔ انسانس گژھِ قوت آسُن۔ بہٕ چھُس تتھ سیلہِ وجوٗدس اوٚنمُت، ییٚمہِ ملین اندر سیلن شکست دیُتمُت چھُ تمہِ ساتہٕ۔ تِکیٛازِ یۄسٕے سیل سبقت کران چھُ، تٔتھۍ چھُ امہِ ساتہٕ بنان انسان۔ أتھۍ چھُ لفظ کوٚرمُت بیان محمد رسول اللہ۔ فرمووُکھ صحابو، ییٚمہِ ساتہٕ رۄب انسانس دُنیاہس اندر یژھان چھُ انُن، یہِ آب چھُ ماجہِ ہٕنٛدِس بطنس اندر نطفہٕ کِس صوٗرتس اندر 40 دۄہن روزان۔ کٔژن؟ 40 دۄہن نطفہٕ کِس صوٗرتس اندر، یا اگر عموٗماً آبُک صوٗرت ؤنِو تُہۍ۔ وهو الصادق صلی اللہ علیہ وسلم۔ ثم يكون علقة مثل ذلك۔ اوٚتتھ تام کۭتیاہ دۄہ گٔے اتھ؟ یِمن 40 دۄہن چھُ آب پکان، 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 اور اتھ چھُ یِمن 40 دۄہن رنگ گژھان تبدیل۔ ییٚلہِ 40 دۄہ مُکمل گژھان چھِ، یہِ چھُ وۄنۍ کران علقہ، عین لام قاف تہٕ گول تہِ، علقہ۔ علقہ چھِ ونان تتھ خوٗنس یُس موٚٹ آسہِ۔ گوٚو شکل کمِچ آسٮ۪س؟ خوٗنٕچ، مگر موٚٹ خوٗن۔ گوٚو یہِ 40 دۄہن اوس آب یُس ابتداہس اندر ماجہِ ہٕنٛدِس رحمس اندر اوس، یہِ گوٚو وۄنۍ شکل صوٗرت تبدیل کران کران کۭتیاہن دۄہن؟ 40 دۄہن۔ اور ییٚمہِ ساتہٕ وۄنۍ نٔے 40 دۄہ گٔیہِ، أمۍ کٔر خوٗنٕچ شکل اختیار۔ کۄس شکل کٔر أمۍ اختیار؟ امہِ ساتہٕ ما چھِ ٹیسٹ گژھان؟ الٹراساؤنڈ ما اوس گژھان؟ اوے کیٛاہ فرمو عبداللہ بن مسعودن؟ نوجوان ؤنِو، وهو الصادق المصدوق صلی اللہ علیہ وسلم۔ فرمووُکھ، ثم يكون مضغة مثل ذلك۔ یہِ چھُ گروتھ چھُ کران، مگر روح ورٲے، روحُک مسلہٕ چھُنہٕ وُنہِ۔ مگر یہِ آب چھُ گروتھ کران۔ گۄڈٕ اوس یہِ آب، اس لیے چھُ نظامِ خلقِ کائنات۔ گۄڈٕ ٲس آبٕچ صوٗرت کٔژَن دۄہَن اَتھ؟ 40 دۄہَن۔ پتہٕ ییٚمہِ ساتہٕ نٔے 40 دۄہ مُکمل گٔے، أمۍ کۄس شکل ٲس اختیار کٔرمٕژ؟ خوٗنٕچ۔ اَمہِ پتہٕ کوٚر بیان محمد رسول اللہ، فرماو، ثم یکون مضغۃ مثل ذلک۔ اَمہِ پتہٕ چھِ بیٚیہِ 40 دۄہ گژھان۔ یُس یہِ خوٗن چھُ آسان، یِمن ترٛیٚیمٮ۪ن 40 دۄہن چھُ یہِ کران مازٕچ شکل اختیار۔ وہو الصادق صلی اللہ علیہ وسلم۔ ذہنس اندر آوا؟ گۄڈٕنِکۍ 40 دۄہ کیٛاہ چھِ؟ آب۔ دوٚیِم 40 دۄہ کیٛاہ چھُ پتہٕ یہِ؟ ترٛیٚیِم 40 دۄہ کیٛاہ چھِ؟ یِم کٔژ دۄہ چھِ بنان؟ اگر رٮ۪تن حساب کرو، یِم کٔژ رٮ۪تھ بنے؟ 120 دۄہ کٔژ رٮ۪تھ گٔے؟ 4 رٮ۪تھ۔ گوٚو یہِ آب چھُ گروتھ کران کران بغٲر روح، بغٲر روح۔ اَمہِ پتہٕ چھُ کران شکل کمِچ اختیار؟ مازٕچ ٲخرس پٮ۪ٹھ۔ اتھ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ یہِ چھُ مضغہ، میٖم ضاد، میٖم ضاد غین، مضغہ، بیٚیہِ گول تہِ۔ گوٚو یہِ بنیو وۄنۍ شدیٖد اکھ چیٖز اکھ۔ اللہ تعالیٰ سُنٛد نظام چھُ، یِم ترٛےٚ ادوار چھِ اتھ آبس منٛز گُزران، ییٚلہِ یہِ مازٕچ شکل اختیار کران چھُ، وۄنۍ بنیو یہِ مضبوٗط چیٖز۔ تِکیٛازِ یُس چیٖز اتھ منٛز دٲخل کرُن چھُ، یہِ گژھِ بار تہِ انُن تمیُک۔ امہِ پتہٕ کوٚر بیان محمد رسول اللہ، فرمووُکھ، ثم یرسل الیہ الملک فینفخ فیہ الروح۔ امہِ پتہٕ ہسا چھُ یِوان آسمان پٮ۪ٹھٕ فرشتہٕ سوزنہٕ۔ فرشتن ہُنٛد اصل مکان کتہِ چھُ؟ مگر فرشتہٕ سُنٛد ناو چھُنہٕ اتٮ۪ن، یعنی کانٛہہ تہِ فرشتہٕ چھُ یِوان سوزنہٕ۔ ملک الموت سُنٛد تذکر چھُ تٔتھۍ منٛز، مگر سُہ گوٚو روح کڑنس متعلق۔ یا توفتہم الملائکہ تہِ چھُ آمُت۔ لیکن ییٚتٮ۪ن چھُ اِن جنرل آمُت، فرشتہٕ چھُ یِوان سوزنہٕ۔ اور امہِ پتہٕ چھُ یہِ فرشتہٕ اتھ ماز ٹُکرس روح کران حوالہٕ۔ اوٚتتھ تام کوتاہ ٹایم چھُ آسان گُزریومُت؟ 4 رٮ۪تھ۔ وہو الصادق المصدوق صلی اللہ علیہ وسلم۔ یُس یہِ روح ترٛاونُک مسلہٕ چھُنہ، گوٚو اَمیُک معنی گوٚو کہِ یُس یہِ آب چھُ، بنان چھُ اِنسان أتھۍ۔ پتہٕ چھُ اتھ آبس کۄس شکل گژھان؟ خوٗنٕچ۔ بنہِ تہِ اِنسان أتھۍ۔ امہِ پتہٕ چھُ یہِ خوٗن کۄس شکل اختیار کران؟ مازٕچ۔ بنہِ تہِ اِنسان أتھۍ، مگر یوٚتتھ تام نہٕ روح حوالہٕ گژھِ، توٚتتھ تام چھُنہٕ أمِس اِنسان سُنٛد حُکُم۔ یہِ حقیٖقت یی تۄہہِ کینٛہہ مسلہٕ کرٕ بہٕ تۄہہِ بیان، بس وضاحت خٲطرٕ۔ یعنی اِنسان چھُ توٚتام تیٚلی اِنسان، ییٚلہِ أمِس اندر کیٛاہ آسہِ۔ یہِ چھُ روحُک مسلہٕ وٕنکٮ۪ن خطرناک۔ اوے چھُ علماء لیکھان، مثلاً اگر کانٛہہ بچہِ گُزریو یا موٚمتُے زاو، تۄہہِ چھا سمجھ یِوان؟ موٚمتُے زاو۔ مےٚ چھُنہٕ اختلافی مسلہٕ وَنُن، مگر یِم فقہا لیکھان چھِ، أمِس بچس ہا گژھِ اکھ یُن غسل تہِ دیُن، أمِس گژھِ کفن تہِ ولُن، أمِس گژھِ جنازٕ تہِ پرُن، یہِ گژھِ مقبرس اندر دفن تہِ۔ تِم چھِ ونان، أمِس بچس متعلق، ییٚمِس ماجہِ ہٕنٛدِس شِکمس اندر آسن گٔمٕتۍ کم سے کم 4 رٮ۪تھ۔ امہِ پتہٕ چھُ کٔژن رٮ۪تن تقریباً بیٚیہِ تہِ روزان؟ 5 رٮ۪تن۔ اگر أمِس ماجہِ ہٕنٛدِس شِکمس اندر کٔژ رٮ۪تھ ٲسۍ گٔمٕتۍ، اگر امہِ پتہٕ ممکن ایبارشن گژھِ، تۄہہِ آیا سمجھ؟ أسۍ چھِ أمِس بچس کیٛاہ؟ غسل تہِ دِوان، کفن تہِ ولان، جنازٕ تہِ پران اور دفن تہِ کران۔ اگر أمِس 4 رٮ۪تھ ٲسۍ نہٕ ماجہِ ہٕنٛدِس شِکمس منٛز گٔمٕتۍ کینٛہہ، یہِ ہٮ۪کون یہِ ماز ٹُکرٕ کُنہِ تہِ جایہِ أسۍ دفن، شرعی احکام چھِنہٕ أمِس کینٛہہ۔ شرعی احکام چھِنہٕ أمِس کینٛہہ۔ وۄنۍ علماء ییٚلہِ ونان چھِ بچس، أمِس ہسا پٔرۍزیو جنازٕ، اگر ایبارشن ہٕنٛدِس حالتس اندر تہِ تولُد گوٚو، تیٚلہِ کر چھِ تِم ونان؟ ییٚلہِ أمِس ماجہِ ہٕنٛدِس شِکمس منٛز کم سے کم، کیازِ؟ تِکیازِ أمِس آسہِ روح آمُت ترٛاونہٕ۔ ییٚلہِ روح آو أمِس ماز ٹُکرس حوالہٕ کرنہٕ، یہِ چھُ انسان۔ أمِس گژھِ برابر انسان سُنٛد احترام واتُن۔ تِکیٛازِ اَسہِ چھُ آمُت حُکُم کرنہٕ، یُس اِنسانس، مومِنس، زِندس احترام چھُ، یِہوٚے احترام گژھِ أمِس مرنہٕ پتہٕ تہِ آسُن۔ یِتھے پٲٹھۍ چھُ کانٛہہ خاتوٗن، أمِس چھُ بچہِ زٮ۪وان، أمِس چھےٚ گژھان ایبارشن، یِہوٚے مسلہٕ فی الحال۔ ییٚلہِ أمِس ایبارشن گٔیہِ، یہِ موج چھےٚ، کوٗر چھےٚ، بیٚنہِ چھےٚ، تولُد اولاد پتہٕ چھِ أمِس نٮ۪ماز پرٕنۍ منع، تِکیٛازِ یوٚتَتھ تام نِفاس یہِ خوٗنہٕ نِش صاف گژھِ۔ صحیح چھُ یہِ مسلہٕ؟ عموٗمی چھُ یِہوٚے مسلہٕ۔ مگر اگر تۄہہِ مسلہٕ آو کہِ یہِ خاتوٗن ہسا، أمِس نسا زاو نہٕ بچہِ، بلکہِ أمِس گٔے ایبارشن۔ آز چھِ یِم حالات واریاہ گژھان، اللہ تعالیٰ تھٲوِن محفوٗظ سانٮ۪ن بچن، بچین۔ یِم چھِ واریاہ مسٲیِل وٕنکٮ۪ن، تِکیٛازِ سانہِ زندگی اندر چھُ اکھ غروٗرا اکھ، یُس اپُز چھُ بُنیٲدی۔ أسۍ ہسا چھِ معاشرس اندر ایجوکیٹڈ سوسایٹی وٕنکٮ۪ن۔ یہِ چھِنہٕ أسۍ تھکٲنی وننہٕ نِش۔ سٲنۍ آبا و اجداد ٲسۍ ان پڑھ۔ أسۍ چھِ پٔرمٕتۍ لیکھمٕتۍ، ایجوکیٹڈ، مگر زندگی ہٕنٛدِ پرٛٮ۪تھ کُنہِ مسلس پٮ۪ٹھ ترٛٲیِو نظر تُہۍ۔ پتہٕ وٕچھِو ایجوکیٹڈ، یہِ چھُ مسلہٕ بدل۔ بیٛاکھ گوٚو، یَتھ وَنان چھِ نا تعلیٖم، تۄہہِ ٲس وٕنکٮ۪ن، یہِ چھِ اَسہِ خٲلی اَکھ انفارمیشن ٹرانسفر کران بچن کُن، یعنی اَکھ مواد جمع گژھان یِہنٛدِس ذہنس اندر۔ ایجوکیٹڈ آسُن، یہِ لفظ چھُ بدل۔ اگر أسۍ پنُن آبا و اجدادن ہٕنٛز زندگی اور پننٮ۪ن زندگین پٮ۪ٹھ نظر ترٛاوو، تیٚلہِ چھِنہٕ أسۍ ایجوکیٹڈ سوسایٹی۔ مثال، بہٕ وَنو تۄہہِ لۄکٕٹ مۄکٕٹ کَتھ۔ بُزرگن پرٛژھزیو، یِم فیسلٹی آسہٕ سانٮ۪ن گرن اندر تمہِ ساتہٕ یِم آز۔ کٲنٛسہِ کٲنٛسہِ ما آسہِ ہا یتھ علاقس اندر تہِ ٹیٖن مکانس 100 ؤری برونٛٹھ؟ اکثر کیٛاہ ٲس آسان؟ ژھیٚے۔ کمرٕ زٕ ترٛےٚ میٚژِ ہِنٛدۍ ٲسۍ آسان، عموٗماً سیٖر ٲسۍ کھالہٕ کٲنٛسہِ۔ مگر یُس تِمن پہاڑن اندر ماے محبت اوس، سُہ چھا سانٮ۪ن بنگلن منٛز؟ ہمساے اوس ہمساے سٕنٛدِس عزتس رٲچھ کران، اوس نا کران؟ آز چھُ سا کران؟ رشتہٕ آسہِ ہا نہ آسہِ ہا، اکھ أکِس ٲسۍ اکار بکار مصیبتن اندر یِوان چھا آز؟ یتھ چھِ ونان ایجوکیٹڈ سوسایٹی۔ اور یہِ چھُ بیٛاکھ معاشرتی مسلہٕ۔ وضاحتن ونہٕ بہٕ، واریاہ کیس آسان پرٛٮ۪تھ کُنہِ علاقس اندر۔ سٲنۍ موج کوٗر گٔے باغس اندر، بچہِ زاو تٔتی، بیٚیہِ آیہِ بچہِ ہٮ۪تھ پانے ٹھیٖک پٲٹھۍ، بیٚیہِ ٲس اصل بہتریٖن۔ آز چھُ اَسہِ پٮ۪وان بٔچی بیڈ ریسٹ 9 رٮ۪تن کرُن اور اَمہِ پتہٕ چھُ آپریشن۔ وۄنۍ چھا ایجوکیٹڈ تِم کِنہٕ أسۍ چھِ؟ ہنا، أسۍ گٔژھۍ نا پننِس صحتس تیٚلہِ واتٕنۍ، عقل تہِ گٔژھ نا اَسہِ آسٕنۍ۔ یِم سٲری مسٲیل چھِ سوسایٹی پانے پٲدٕ کٔرمٕتۍ۔ اس لیے یِم مسٲیل چھِ واریاہ۔ وۄنۍ چھُ اَسہِ مسلہٕ کہِ اکھ خاتوٗن اکھ چھِ، أمِس چھُ بچہِ زٮ۪وان اور اَمہِ پتہٕ چھِ أمِس نٮ۪ماز وۄنۍ ترٛاوٕنۍ۔ لیکن اگر ایبارشن گٔمٕژ، اگر ایبارشن چھِ گٔمٕژ، وقتہٕ برونٛٹھٕے آو، اسقاط حمل گوٚو، کیٛاہ أمِس تہِ چھا نٮ۪ماز ترٛاوٕنۍ کِنہٕ نہ؟ مسلہٕ آوا تۄہہِ سمجھ؟ سمجھ گۄڈٕ مسلہٕ۔ یہِ تہِ ترٛاویا نٮ۪ماز؟ اَوَے چھُ علماء لیکھان کہِ اگر أمِس بچس ماجہِ ہٕنٛدِس شِکمس اندر کٔژ رٮ۪تھ آسن گٔمٕتۍ، پتہٕ گوٚو اسقاط حمل، پتہٕ گٔے ایبارشن، امیُک معنی گوٚو یہِ زاو انسان۔ یہِ خاتوٗن ترٛایہِ برابر نٮ۪ماز یوٚتام یہِ صاف گژھِ۔ اگر أمِس بچس ٲسۍ نہٕ 4 رٮ۪تھ وُنہِ ماجہِ ہٕنٛدِس شِکمس منٛز گٔمٕتۍ، تیٚلہِ زاو نہٕ اِنسان کینٛہہ، تِکیٛازِ روحٕے ما اوس اتھ۔ تیٚلہِ چھِ أمِس خاتوٗنہِ پرٛٮ۪تھ وقتہٕ وضوٗ کٔرِتھ باقٕے نٮ۪ماز تھاوٕنۍ جٲری، تِکیٛازِ یہِ یی نہٕ نِفاسُک خوٗن ماننہٕ کینٛہہ، اتھ چھِ ونان دمِ فساد۔ یہِ چھُ نارمل اکھ خوٗن اکھ، باقٕے چھُنہٕ یہِ نِفاسُک خوٗن کینٛہہ۔ یہِ مسلہٕ گوٚو کلیئر؟ ییٚلہِ أسۍ ونان چھِ، بیان کوٚر محمد رسول اللہ، وهو الصادق، فرماو کہ ثم يرسل إليه الملك فينفخ فيه الروح۔ اتھ روحس کۭژاہ چھےٚ اہمیت؟ انسان چھُ بنیٲدی روح۔ یِتھے پٲٹھۍ یہِ بیٛاکھ مسلہٕ، مثلاً اکھ خاتوٗن چھِ، أمِس چھُ خاندار گُزران۔ خاندار گُزرنہٕ کِس صوٗرتس اندر ہٮ۪کن أمِس زٕ تصویٖر ٲسِتھ۔ یا آسہِ یہِ عام نارمل حالتس اندر یہِ خاتوٗن، یا مُمکِن پریگننٹ آسہِ۔ زٕے صوٗرت ہٮ۪کن ٲسِتھ۔ اگر نارمل حالاتن اندر ٲس، أمِس کوتاہ چھُ عدت گُزارُن خاندار سٕنٛدِ مرنہٕ پتہٕ؟ 4 رٮ۪تھ 10 دۄہ۔ کوتاہ؟ 4 رٮ۪تھ 10 دۄہ۔ لیکن اگر أمِس اللہ تعالیٰ ہن اولاد عطا آسہِ کوٚرمُت، یہِ چھُ یٔڈ منٛزٕے وُنہِ، تیٚلہِ چھُ أمِس عدت گُزارُن یوٚتام یہِ بچہِ تولُد گژھِ۔ أمِس چھِ عدت توٚتُے تام، 9 رٮ۪تۍ زیٚیا، 8 رٮ۪تۍ زیٚیا۔ اگر خاندار مرنہٕ پتہٕ دۄیی دۄہہِ تہِ زیٚیہِ بچہِ، عدت مۄکلیو أمِس أتھۍ، عدت مۄکلیو۔ لیکن اگر أمِس خاتوٗنہِ ایبارشن گٔے، کیٛاہ أمِس مۄکلیا اَمہِ ایبارشن سۭتۍ عدت کِنہٕ نہ؟ مسلہٕ آوا سمجھ؟ اَوے چھُ علماء ونان کہِ أمِس بچس وٕچھِو، اگر ماجہِ ہٕنٛدِس شِکمس اندر أمِس گٔمٕتۍ آسن کۭتیاہ، کم سے کم 4 رٮ۪تھ، اگر خاندار امہِ پتہٕ گُزریو، عدت مۄکلے ایبارشن سۭتۍ۔ لیکن اگر ایبارشن گٔیہِ مگر خاندار گُزریو اور بچس آسن وُنہِ 4 رٮ۪تھ گٔمٕتۍ، امیُک معنی گوٚو یہِ کرِ برابر عدت 4 رٮ۪تھ 10 دۄہ۔ تِکیٛازِ یی نہٕ ماننہٕ أمِس زاو بچہِ۔ اسے انسان کمہِ سۭتۍ چھُ انسان روزان؟ روح۔ اوے کوٚر بیان محمد رسول اللہ، ثم يرسل إليه الملك فينفخ فيه الروح۔ امہِ پتہٕ ہسا چھُ یِوان فرشتہٕ سوزنہٕ۔ امہِ پتہٕ چھُ یہِ فرشتہٕ اتھ ماز ٹُکرس کیٛاہ حوالہٕ کران؟ روح۔ کۭتیاہ کٲلۍ؟ 4 رٮ۪تۍ۔ یِتھۍ یِتھۍ واریاہ مسلہٕ چھِ گژھان امہِ روح سۭتۍ ثٲبت۔ مگر یِم کٔرۍ فقہی مسلہٕ ظٲہِر۔ یہِ فرشتہٕ کتہِ پٮ۪ٹھ آو؟ آسمان پٮ۪ٹھ۔ حوالہٕ کیٛاہ کوٚرُن اتھ ماز ٹُکرس؟ روح۔ اور ماز ٹُکرس کیٛاہ ووٚن اَسہِ وۄنۍ؟ یہِ ہسا گوٚو انسان۔ یہِ گوٚو۔ امہِ پتہٕ یہِ دُنیاہس۔ پتہٕ چھُ مُمکِن یہِ گُزارِ 100 ؤری تہِ۔ یہِ گُزارِ 70، 60 ؤری دُنیاہس اندر۔ اسلیے رشتہٕ روزِ دۄن چیٖزن۔ اکھ روزِ جسمس، بیٚیہِ کتھ روزِ؟ روحس۔ یہِ رشتہٕ یوٚتتھ تام دۄن ہُنٛد مِلاپ چھُ، توٚتتھ تام چھُ انسان۔ اگر روح واپس آو، درٛاو نا واپس، 70 ؤری، 100 ؤری گُزٲرِتھ، جسم کتھ چھُ لگان؟ اللہ تعالیٰ دِنہٕ اگر بسا اوقات خطرناک حٲدثہٕ چھُ گژھان، نوجوان کانٛہہ چھُ گُزران، امہِ پتہٕ چھِ أسۍ یژھان یہِ بچہِ نوجوان تُلون والون سرٛانس۔ تتہِ چھِ بھائی بسا اوقات کیٛاہ چھِ خواتیٖن کران، پان دِوان پٮ۪ٹھ دٲرِتھ۔ پتہٕ کیٛاہ أسۍ ونان؟ أسۍ چھا یِہٕنٛز کتھ مانان؟ أسۍ چھِ دپان، ہتا أمِس ہا آو تیُتھ مُصیٖبت، أمِس ہا روٗدِ ہوش۔ أمۍ نا دِژ نہٕ اَسہِ لاش تہِ تھوٚد تُلنہٕ، مگر أسۍ چھِنہٕ جبرن پتہٕ أمِس یہِ لاش اتھو منٛز ہٮ۪وان۔ کیٛازِ؟ اگر نہٕ أسۍ ہٮ۪مو، نتیٖجہٕ کیٛاہ آسہِ؟ مُمکِن دۄہس تہِ اگر دۄن دۄہن تہِ وَدِ، پتہٕ وۄتھِ مُشُک اتھ لاش۔ یہِ روزِ نہٕ پتہٕ اتھٕ لاگٕنۍ لایق تہِ۔ یُس ہمساے تہٕ رشتہٕ دار آو، وَل سا أسۍ کرون دفن، أسۍ ولوس کفن، یہِ نہ سا برونٛہہ کُن۔ کیٛازِ؟ تِکیٛازِ یہِ ہسا چھِ لاش، اتھ ہسا درٛاو روح۔ ییٚلہِ یہِ روح درٛاو، کٔرِوُن زٔمیٖنس حوالہٕ۔ کِنہٕ بیٚیہِ کَروس کینٛہہ؟ گوٚو رِشتہٕ کٔژَن چیٖزن چھُ؟ یی کوٚر بیان محمد رسول اللہ۔ 4 رٮ۪تھ چھِ گُزران، اَمہِ پتہٕ چھُ یِوان فرشتہٕ سوزنہٕ۔ فرشتن ہُنٛد مکان کتہِ چھُ؟ یُرسل، بھیجے جاتے ہیں۔ یہِ چھُ زٔمیٖنس پٮ۪ٹھ وسان، سُہ گامس منٛز ٲسۍتن، شہرس منٛز ٲسۍتن، پہاڑس پٮ۪ٹھ آسہِ۔ کتھ تہِ قومس سۭتۍ آسکھ تعلق تھاوان، کیٛاہ تہِ کلچر آسہِ چون، یِہوٚے فرشتہٕ یی آسمان طرفہٕ۔ مگر وۄنۍ چھُ تۄہہِ سۭتۍ مےٚ اہم مسلہٕ وٕنکیٚن ییٚتٮ۪ن۔ ییٚلہِ اَسہِ یہِ کَتھ ؤنۍ کہِ تعلق چھُ دۄن چیٖزن دُنیاہَس منٛز، اگر یِمن جُدٲیی گٔے، یہِ اِنسان چھُنہٕ پتہٕ دفنہٕ ورٲے لگان۔ کیٛازِ؟ یہِ چھُ فطرتُک مسلہٕ۔ گوٚو، اِنسان چھُ روح سۭتۍ۔ یہِ روح کتہِ پٮ۪ٹھ چھُ یِوان؟ آسمان پٮ۪ٹھ۔ یُس یہِ اِنسان سُنٛد جسم چھُنہ بُنیٲدی، یُس مےٚ تطور ترٛٮ۪ن مرحلن منٛز بیان کوٚر، یہِ چھُ پتہٕ اللہ تعالیٰ ہن اکھ نظام ڈیولپ کوٚرمُت۔ مگر بُنیٲدی یُس گۄڈٕنیُک اِنسان، سُہ کتہِ چھُ آمُت؟ سُہ کتہِ چھُ آمُت؟ زٔمیٖن منٛز۔ گوٚو، اِنسانس چھِ اکھ حقیٖقت آسمٲنی، بیٛاکھ حقیٖقت چھےٚ زٔمیٖنی۔ آسمٲنی کیٛاہ چھُس؟ روح۔ زٔمیٖن کیٛاہ چھُس؟ اللہ۔ اچھا، وٕچھِو وۄنۍ، ییٚمہِ ساتہٕ یِمن دۄن چیٖزن جُدٲیی گژھان، یُس یہِ روح چھُ یِوان، اتھ کُس واپس نِوان؟ شاباش۔ پھر یہِ کتہِ یی؟ گوٚو، آسمانُک چیٖز آو آسمان طرفے صاحبِ آسمان اوٚنُن۔ ییٚلہِ أمِس یہِ 70 وٕہٕرۍ، 50 وٕہٕرۍ، 10 وٕہٕرۍ یہِ امانت اوس واپس نیُن، بیٚیہِ آو فرشتہٕ سوزنہٕ۔ گوٚو، یہِ روح کتیُک چھُ؟ یہِ چھُ آفٲقی چیٖز۔ انن وول کُس چھُ؟ آفٲقی۔ ییٚلہِ یہِ واپس نیوٗ، یہِ کوٚت نیوٗ اَسہِ واپس؟ آسمانٕے منٛز۔ گوٚو، روحس چھِ حقیٖقت آسمٲنی۔ یہِ چھُ پننِس کُنہِ پیٖریڈس حُکمہٕ تحت روزان اور پتہٕ چھُ حُکمہٕ تحت پانس واپس گژھان۔ بیٛاکھ حقیٖقت چھِ اِنسانس جسم۔ یہِ کتہِ آو جسم؟ زٔمیٖن منٛز۔ یہِ حقیٖقت تہِ چھےٚ یِہے، فطرت تہِ چھےٚ۔ ییٚلہِ أمِس یہِ روح واپس گژھان چھُ، دپان چھُس، ہتا یہِ ہا چھُ زٔمیٖن منٛزے آمُت۔ قبر کھٔنِو، یہِ کٔرِوُن واپس زٔمیٖنس۔ اس لیے پنُن پنُن امانت ووت پننہِ جایہِ۔ مگر وۄنۍ چھُ اہم سوال، یۄس یہِ 50 ؤرین، 60 ؤرین، 70 ؤرین ہٕنٛز زندگی أسۍ بسر کران چھِ، ییٚتہِ چھِ دۄنوٕنی چیٖزن صحت ضروٗرت۔ صحت چھُ دۄنوٕنی چیٖزن ضروٗرت۔ روح تہِ گژھِ صحت مند آسُن اور جسم تہِ گژھِ صحت مند آسُن۔ اگر جسم صحت مند آسہِ نہٕ، تکلیف گژھن، مگر انسان روزِ توتہِ انسانٕے۔ بیٚیہِ ونن سٲری، ہے رۄب کٔرِنس شفایہِ کٲمل عطا، ہے رۄب کٔرِنس آسان، بٮ۪مار ہا چھُ۔ کیازِ؟ جسمس چھےٚ پرابلم گٔمٕژ۔ اگر روحس پرابلم گٔے، یہِ چھُ یِوان حیوان ماننہٕ پتہٕ۔ دپان أمِس آے انسٲنیتھٕے کینٛہہ، کیازِ؟ أمِس چھُ روح گژھان بٮ۪مار۔ یُس یہِ اَسہِ پنٕنۍ زندگی چھےٚ، اتھ منٛز چھِ دۄنوَے چیٖز صحت منٛد تھاونٕچ کوٗشش۔ کتھ کتھ؟ روحس تہِ تہٕ وٕچھِو نظامِ کائنات۔ اسہِ ووٚن یہِ جسم کتہِ چھُ آمُت؟ زٔمیٖن منٛز۔ وٕچھِو رۄبن یُس یہِ اسہِ جسم صحت منٛد چھُ تھاوُن، 20 ؤرین، 40 ؤرین، 100 ؤریس، یہِ چھُ تِموٕے چیٖزو سۭتۍ تھاوُن یِم زٔمیٖن نیران۔ کھیٚتو سبزی، کھیٚتو مٮ۪وٕ، کھیٚتو کچھ بھی ہے، یہِ کتہِ چھُ نیران؟ امہِ سۭتۍ کیٛاہ چھُ ویٹھان انسانس؟ صحت مند کیٛاہ چھُ روزان؟ یوٗت ژٕ صحت مند چیٖز کھٮ۪کھ، تیوٗت بنی جسم۔ روحس گژھِ نہٕ کِہیٖنۍ امہِ سۭتۍ، روحس گژھِ نہٕ کِہیٖنۍ۔ گوٚو، انسان چھُ چوٗنٛکہِ زٔمیٖن منٛز درٛامُت، یِم ہیلدی چیٖز زٔمیٖنٕکۍ کھٮ۪کھ بہتر اندازٕ، یِم کرن ہیلدی کتھ؟ چٲنِس جسمس۔ یہِ چھُ فطرتُک مسلہٕ۔ اَوَے چھُ مثال، شراب حرام، خودکشی زہر کے حرام۔ کیازِ؟ یہِ نہ سا چھُنہٕ فطرتُک فٲصلہٕ۔ ژےٚ ہسا چھُ یہِ امانت، یہِ جسم۔ جسم کیٛاہ چھُ؟ امانت۔ اتھ امانتس کٔرۍزِ رٲچھ۔ اتھ امانتس کٔرۍزِ۔ اوے ٲسۍ بیان کران محمد رسول اللہ۔ فرمایا، نعمتان مغبون فیہ کثیر من الناس۔ صحابو، انسانس چھِ دُنیاہس اندر زٕ اہم نعمت اللہ تعالیٰ عطا کران، مگر یِمن دۄنوٕنی نعمتن منٛز چھُ زبردست دھوکہٕ کھٮ۪وان۔ ییٚمہِ ساتہٕ آسان چھس، تَمہِ ساتہٕ چھُس نہٕ اوکُن خیال روزان۔ ییٚلہِ نِوان چھُس رۄب، پتہٕ چھُ دپان، مےٚ کیٛاہ اوس؟ فرموو، الصحة والفراغ۔ اکھ نعمت چھو صحت، بیٛاکھ چھُ وقت۔ یِمن دۄنوٕنی وقتن منٛز یِنہٕ دھوکہٕ کھٮ۪کھ، خاص کر نوجوان چھُسو تۄہہِ ونان۔ گوٚو، ییٚلہِ اَسہِ یہِ جسم چھُ صحت مند تھاوُن، یہِ چھُ زٔمیٖنُک چیٖز، اَتھ کُس تھایہِ صحت مند؟ زٔمیٖنکُے پروڈکٹ۔ وۄنۍ چھُ بیٛاکھ اہم سوال، اَمہِ کھۄتہٕ چھِ سٲرٕے خبر۔ یُس یہِ روح چھُ، یہِ کَتیُک چھُ؟ آسمانُک۔ یہِ چھُنہ صحت مند تھاوُن؟ زیادٕ اہمیت چھا جسمہٕ کِس صحتس کِنہٕ روح کِس؟ روح کِس۔ تِکیازِ نظامِ کائنات چھُ انسانس چھُ ییٚتہِ ہٹُن۔ کل نفس، أمِس چھُ مرُن۔ یعنی یُس تہِ انسان آو، تٔمِس چھُ ییٚتہِ، یہِ چھُ فٲصلہٕ گژھِتھ، یہِ چھُنہٕ انسانس فٲصلہٕ کرُن، یہِ چھُ خالقِ کائنات فٲصلہٕ تھوٚومُت کٔرِتھ۔ اس لیے کانٛہہ ونہِ نہٕ کہِ مرا کِنہٕ نہ۔ نہ، آز پگاہ تہٕ مگر مرُن چھُ ضروٗری۔ بلکہِ مرنس متعلق چھِ ترٛٮ۪ن چیٖزن ہٕنٛز خبر انسانس۔ اکھ، مرٕ کمہِ وقتہٕ؟ خبر چھا انسانس؟ مرٕ کمہِ وقتہٕ؟ مرٕ کتٮ۪ن؟ بیٚیہِ مرٕ کتھ حالس منٛز؟ یِم ترٛےٚ چیٖز چھا موتس متعلق کٲنٛسہِ خبر؟ زٕہٕنۍ نہٕ ونان آسکھ، بہٕ گژھٕ ہا رِٹایر، وۄنۍ کرے بہٕ پتہٕ توبہٕ۔ بس پتہٕ کرے نہٕ بہٕ گۄناہ کینٛہہ۔ وۄنۍ چھِ مےٚ بچہِ نکھٕ والٕنۍ جنابِ عالی، یِم والکھ پتہٕ کھٮ۪مے بہٕ حلال امہِ پتہٕ۔ یا کٔشیٖرِ منٛز چھِ ونان، ہے وۄنۍ کرے بہٕ حج، پتہٕ ییٚلہِ اورٕ یِمے پتہٕ کرے بہٕ غلط کینٛہہ، مگر توٚتام دِ مےٚ کرنہٕ۔ گۄڈٕ کٔمۍ ووٚنُے ژےٚ دِیی رۄب حجُک توفیٖق؟ پتہٕ کٔمۍ ووٚنُے اگر حجُک توفیٖق تہِ دِیی ژےٚ گوٚے قبوٗل؟ اوے یہِ موتچہِ ترٛےٚ حقیٖقت چھےٚ، نہ چھِ اَسہِ خبر کتٮ۪ن، کمہِ وقتہٕ اور کتھ حالس منٛز۔ یہِ تھٲے ژےٚ الرٹ، یہِ گوٚو روح بچاوُن۔ پرٛٮ۪تھ وقتہٕ مُمکِن وٕنکٮ۪نٕے مَرٕ۔ شامس ژاس بسترس منٛز، خبر صُبحس وۄتھا کِنہٕ، صُبحس درٛاس گرٕ، شامس اژا کِنہٕ۔ بس، وۄنۍ چھُنہٕ یہِ مسلہٕ کینٛہہ، اتھ پٮ۪ٹھ کیٛاہ چھُ مرنُے؟ یہِ چھِ مےٚ پَے کُنہِ تہِ ساتہٕ ہٮ۪کہٕ مٔرِتھ۔ وۄنۍ گژھِ اِنسان دَپُن، پروردگار، وۄنۍ یُس تہِ وقت یِیہِ، بہٕ گوٚژھے صحیح پٲٹھۍ آسُن تَمہِ ساتہٕ۔ یہِ میون جسم کیُتھ آسہِ، یہِ چھُ بٮ۪مارِ سۭتۍ مَران، مگر یہِ روح گوٚژھُم صحیح سلامت آسُن۔ تٔمِس شخصس کیٛاہ ؤنِو؟ اللہ تعالیٰ تھٲیِن سون عاقبت محفوظ۔ کۭتیٛاہ شخص چھِ بِنیُل ساسہٕ بٔدۍ لٔگۍ موٗدۍ۔ موٗدیا؟ خبر کۭتیٛاہ ما آسان نعوذ باللہ گۄناہ تہِ تَمہِ ساتہٕ کران۔ موت کتھ حالس منٛز آو؟ یہِ چھُ سبق بُنیٲدی ییٚمہِ چیٖزُک۔ وۄنۍ چھُ دوٚیِم مسلہٕ، صحت مند تھوو اَسہِ پننہِ طاقتہٕ مُطٲبِق۔ وَإِلَّا اِنسانَس تام چھُنہٕ کینٛہہ، أمِس چھِ اَکھ کوٗشِش اَکھ تھاوٕنۍ۔ تُہۍ ہیٚکوٕ یہِ کَتھ ؤنِتھ کہِ یُس شخص ہیلدی سورُے چیٖز کھٮ۪تھ، یہِ گژھِ بٮ۪مارٕے زانٛہہ؟ أمۍ کٔر کوٗشِش، مگر بٮ۪مار گژھِ یہِ تہِ۔ یا تُہۍ ہیٚکِو ؤنِتھ، یہِ مَری نہٕ زانٛہہ، مَرُن چھُ أمِس۔ گوٚو، لیکن کوٗشِش تھایہِ جٲری کہِ یہِ ہسا گوٚژھ یہِ میون جسم صحیح سلامت۔ تِکیٛازِ بسا اوقات ییٚلہِ صحتس کانٛہہ مسلہٕ گژھان چھُ، بسا اوقات چھِ عبادت تہِ بے مزٕ، بے لذت گژھان۔ مگر دوٚیِم یُس یہِ روحُک مسلہٕ چھُنہ، روح کتہِ پٮ۪ٹھ چھُ یِوان؟ آسمان پٮ۪ٹھ۔ یہِ گژھان کوٚت چھُ؟ پھِرِسے ترٛاوان تہِ، پھِرِسے واپس تہِ نِوان، مگر اتھ تہِ چھِنہ 50 ؤری گُزارٕنۍ ییٚتہِ۔ جسمس سۭتۍ چھُس نا، اتھ چھَنہ تربیتٕچ ضروٗرت کینٛہہ؟ یہِ چھُ تۄہہِ سوال، چھُس نا ضروٗرت؟ یِم اَسہِ مسٲیِل چھِ، تِم چھا جسمٕکۍ مسٲیِل زیادٕ کِنہٕ روحٕکۍ مسٲیِل؟ تِم چھِ روحٕکۍ مسٲیِل۔ مگر ییٚلہِ أسۍ وَنان زٔمیٖن، جسم چھُ زٔمیٖنٕچ حقیٖقت، اَتھ کٔرِو تربیت زٔمیٖن کیو چیٖزو سۭتۍ۔ ییٚلہِ یہِ آسمٲنی حقیٖقت، اَتھ کُس کَرِ تربیت؟ آسمٲنی۔ سُہ کیٛاہ چھُ؟ یہِ چھُ بڑٕ زبردست خطرناک مسلہٕ اَسہِ۔ اگر اسہِ معاشرس اندر روح بچاوُن چھُ بُنیٲدی، وٕچھ حض، بے حیٲیی، یہِ چھا جسمس پرابلم کِنہٕ روحس؟ حرام چھُ انسان کھٮ۪وان، یہِ کمیُک مسلہٕ چھُ؟ یہِ چھُ روحُک مسلہٕ۔ معاشرس اندر یِم تہِ مسٲیل چھِ بُنیٲدی طور، تِم چھِ اصل کتھ سۭتۍ تعلق تھاوان۔ اگر اتھ روحس اصلاح کرُن چھُ، اتھ کُس کرِ؟ آسمان۔ تیٚلہِ ہیٚچھنایہِ یہِ چیٖز۔ تمیُک معنی گوٚو کہِ ییٚلہِ أسۍ سمجھان چھِ قرآن مجید وحی چھُ، یہِ ہسا چھُ آسمٲنی چیٖز روح، اتھ چھُ یُن تہِ آسمان پٮ۪ٹھ، اتھ چھُ گژھُن تہِ آسمان، 50-60 ؤرین کرِ اتھ تربیت تہِ آسمٲنی چیٖز، قرآن مجید وحی۔ ییٚلہِ یِہوٚے حقیٖقت سانہِ زندگی اندر چھِ، تیٚلہِ کیٛاہ چھُ سون حال قرآن مجیدس سۭتۍ؟ یہِ آیا کتھ سمجھ؟ اتھ قرآن مجیدس سۭتۍ کیٛاہ چھُ سون موقف مسلمان؟ أسۍ ونان کلمہٕ پرن والٮ۪ن۔ چھِ کتہِ أسۍ؟ ممبرن پٮ۪ٹھ پرو ہسٹری أسۍ، تاریخ۔ آز پرن وۄنۍ زیادے پہم یتھ رٮ۪تس۔ سمجھ آو؟ منطق، فلسفہ، انفرادی اجتہادات۔ فلٲنۍ مولوی صٲبن چھُ یِتھ پٲٹھۍ ووٚنمُت، أسۍ چھِنہٕ فلٲنۍ سکالر فالو کران۔ یہِ چھُ سورُے اَسہِ روٗدمُت۔ لیکن یہ ملت قرآن مجید نہیں پڑھتی۔ یعنی بہٕ کرو تۄہہِ سوال، بُزرگن نہٕ کینٛہہ، یِمن چھِ پرٛٲنۍ، تۄہہِ نوجوانن۔ ییٚمِس نوجوانس کُنہِ مسجد منٛز گٔے 10 ؤری نٮ۪ماز پران، خطبہٕ بوزان، 50 خطبہٕ چھِ ؤریَس بوزان، چھُنہ؟ بہٕ کرو تۄہہِ سوال، تۄہہِ چھا زندگی منٛز کُنہِ مسجد منٛز 2 ؤرین، 4 ؤرین بوٗزمُت خطبہٕ اور امہِ پتہٕ پوٚر مولوی صٲبن فلٲنۍ سورہ مبارک مکمل 20 جمعہن مثال؟ کِہیٖنۍ ونان نہٕ، اکثر چھُنہٕ کِہیٖنۍ۔ اہن حض، تاریخ حض پوٚر، سیرت پوٚر، سُہ چھُ اصل چیٖز اگر ہُتھ پٲٹھۍ یی پرنہٕ، مگر قرآن نہیں پڑھتا۔ یہِ گوٚو سانٮ۪ن ممبرن ہُنٛد حال۔ یہِ ملت چھنہٕ قرآن مجید پران کینٛہہ۔ حالانکہ سون روح ییٚلہِ سلامت چھُ تھاوُن، یہِ کَمہِ سۭتۍ تھاوُن؟ آسمٲنی چیٖز۔ وۄنۍ بیٛاکھ، مےٚ چھَنہٕ ییٚتہِ حالات پَے کینٛہہ، تۄہہِ کیٛاہ چھُو مِزازا؟ اگر مولوی صٲب اَنُن ممبرَس کھالُن وٕنکٮ۪ن تۄہہِ برونٛہہ کَنہِ، یا بٕے آسہٕ، اَمہِ پَتہٕ پَرٕ بہٕ نعتِ شریٖف پانٛژھ ٲٹھ۔ پَتہٕ دَپہِ مولوی صٲب، ہَتہٕ حض، کَنہِ تہِ آسہٕ وَدان۔ چھُنہ؟ ہے، مَزٕ کیٛاہ آو۔ مگر بہٕ زَن کَرٕ ہا ژےٚ سوال، یہِ چھےٚ وٕنکٮ۪ن مَزٕ اوے؟ قرآنِ مجیٖد پَران پَران اویا؟ یہِ چھُنہ سوال، یہِ چھُ خطرناک سوال۔ قرآنِ مجیٖد بوزان بوزان اویا؟ کِہیٖنۍ اوے نہٕ۔ اکثر میلہِ جواب، نہ حض، ہُتھ مزہ چھُنہٕ، یہِ حض چھُ مولوی صٲب پران تفسیٖرِ قرآن، ہے، أمۍ حض پوٚر حدیث مبارک، مگر یہِ حض خۄشِک پٲٹھۍ، یہِ نہ حض یِوان سمجھا ومجھا۔ نہ، یہِ چھِ ژےٚ پرابلم أنٛدرِم بُنیٲدی۔ ہے، پتہٕ حض آو فلٲنۍ مولوی، ہے، أمۍ کیٛاہ مزٕ اوٚن، ہے، کنٮ۪و تام ووت۔ مگر کلیئر چھُ مسلہٕ، کالہٕ چھِ آسان لُکس 500 مسجد منٛز درس بوزان، چھِنہ واز؟ یِم چھِ آسان کالہٕ 500 ودان، فجرس چھِ آسان تِمے 10 نفر۔ ننیو آسہِ کالُک ودُن۔ تۄہہِ چھا سمجھ یِوان؟ ییٚلہِ ژےٚ ہُمہِ کلام سۭتۍ مزٕ اوے، ہُمہِ کلام سۭتۍ اوے نہٕ، یہِ چھا ژےٚ پرابلم کِنہٕ کلامس چھےٚ پرابلم؟ یہِ چھُ خطرناک مسلہٕ۔ یعنی ییٚمِس شخصس نہٕ دپان، ہے، مےٚ چھُ، وۄنۍ تہِ نہٕ سُہ زبٲنۍ کینٛہہ، مگر شہادت چھِ بُنیٲدی کریکٹر سون یِہوٚے دِوان۔ أمِس چھُنہٕ قرآن سۭتۍ مزٕ یِوان، اَمیُک معنی گوٚو ژےٚ چھُے مسلہٕ۔ بہٕ وَنو لۄکٕٹ اکھ مثال عام، بہٕ چھُس ٹیٖچر بُنیٲدی۔ اگر ژٕ شامس بچہٕ زٕ یا ترٛےٚ چھی ژےٚ گرِ، امہِ پتہٕ چھُکھ بازر گژھان، چاکلیٹ پانٛژھ ٲٹھ تھاوان شُرٮ۪ن، کھیٚیِو گوٚبرِو۔ اگر شامس بچہٕ اکھ ونہِ، دَپس، "پاپا، یہِ کیٛاہ سا ٹیوٚٹھ؟" دَپس، "بلایا، تُل بیٛاکھ۔" "پاپا، یہِ تہِ ٹیوٚٹھ۔" ژٕ کیٛاہ کرکھ؟ شاباش، تُہۍ ٲسِو واریاہ ٹیٖچر تہِ ییٚتہِ، ہاں؟ کیٛاہ ونو أسۍ؟ زٕ چیٖز۔ دَپہِ ہے یارٕ، یہِ کیٛاہ سا چھِ چاکلیٹ، خبر أمِس سۭتۍ کیٛاہ چھُ، مگر یہِ چھِ بیکلٲزی بُنیٲدی طور۔ دَپان ترٛےٚ چھِ کھٮ۪وان، أکِس چھِ گژھان پرابلم۔ اَمیُک معنی گوٚو چاکلیٹس چھِ پرابلم، یہِ کٔمِس چھِ پرابلم؟ یہِ نِن ڈاکٹرس۔ سمجھ آے کتھ؟ سُہ کرِ أمِس علاج، دوٚپُس، ہے تا یارا، گوٚو، یِم ترٛےٚ چھِ کھٮ۪وان، مےٚ ہا وٕچھو پتہٕ پانہٕ تہِ ٹیسٹ اصل، أمِس چھُنہٕ، گوٚو پرابلم کتٮ۪ن آسہِ؟ یِہوٚے چھُ اَسہِ حال قرآنِ مجیدس سۭتۍ، یِہوٚے چھُ حال اَسہِ قرآنس سۭتۍ۔ ییٚتہِ کیٛازِ چھُنہٕ قرآن اثر کران؟ بُنیٲدی چھِنہٕ اُمت قرآنٕے پران۔ پرٕ لو، اگر نٔو نسل چھَنا تۄہہِ بچاوٕنۍ بُنیٲدی طور، نٔو نسل، تۄہہِ چھا پَے أسۍ کَتٮ۪ن چھِ کھڑا وٕنکٮ۪ن؟ یِم حالات اَسہِ معاشرس اندر وٕنکٮ۪ن چھِ، ایٖمانس سۭتۍ، رزقس سۭتۍ، حلال حرام، مسجدن سۭتۍ، رۄبس سۭتۍ سون رٲبطہٕ، اگر یِتھی حالات یتھ اُمتس روٗدۍ، 20 ؤرۍ کتہِ آسو أسۍ تیٚلہِ؟ چھُنہ سوال یتھ اُمتس، تیٚلہِ کتہِ آسو أسۍ؟ قرآن۔ حضرت عمر بن الخطاب رضی اللہ تعالیٰ عنہ تہِ اوس فرماوان کہِ، فرماوس، "علموا نساءکم سورۃ النور۔" تٔمۍ چھُ کوٗفہٕ کِس گورنرس لیوٚکھمُت، خبر تَتہِ کیٛاہ حالات آسان۔ دوٚپمَس، ہے، اَتِکۍ حالات ٹھیٖک کرنہٕ خٲطرٕ، اَتہِ چہِ خواتیٖن پرناوُکھ سورہ نور۔ اَتہِ چہِ خواتیٖن کیٛاہ پرناوُکھ؟ سورہ نور۔ أسۍ چھا پران؟ چھا مسلہٕ یتھ پٮ۪ٹھ؟ یتھ سوسایٹی چھُ بُنیٲدی یِہوٚے مسلہٕ۔ فلسفہٕ پٔرِو، منطق پٔرِو، سورُے پٔرِو، اور اَمہِ پتہٕ ودُن تہِ ہیٚیِو مسجدن منٛز، مگر قرآن نہیں پڑھو۔ چھُ سوالیہ نشان اَسہِ۔ ہدایت کیٛاہ چھُ؟ أسۍ چھِ دۄہے آسان منٛگان سورہ فاتحہ، اہدنا الصراط، تہِ کیٛاہ گوٚو؟ پروردگار، اَسہِ حظ وَتھ۔ یہِ چھُ کتھا کرٕنۍ، تُہۍ سمجھان؟ یہِ چھُ عادتھا بنومُت اَسہِ۔ یہِ چھِ ترتیٖب چھَنا سورن ہٕنٛز قرآنِ مجیدس اندر۔ یہِ چھَنہٕ سۄ ترتیٖب ییٚمہِ ساتہٕ نٲزِل گوٚو کینٛہہ۔ سورہ فاتحہ، یہِ چھُ مدیٖنس منٛز گوٚمُت نٲزِل۔ مگر گۄڈٕ چھِ أتھۍ جاے۔ اس لیے قرآنِ مجیدس چھِ زٕ ترتیٖب، اکھ گٔے نٲزِل گژھنٕچ ترتیٖب، بیٛاکھ گٔے تِلاوتٕچ یۄس أسۍ پران چھِ۔ اتھ تِلاوتس اندر سٹوڈنٹن أسۍ پران کہِ، پرناوان کہِ سورہ مبارک یُس رسول اللہ صلی اللہ علیہ وسلم پانہٕ بیٚیہِ سورس پتہٕ تھوٚومُت چھُ، امہِ پتہٕ بیٛاکھ، اتھ ترتیٖبس اندر کیٛاہ حکمت چھِ؟ واریاہ حکمت، مثال وَنو آو تذکرِ تیٚلہِ۔ أسۍ کیٛاہ منٛگان؟ اہدنا الصراط، پروردگار اَسہِ ہاو۔ امہِ پتہٕ کتھ سورس منٛز اژو؟ سوال کیٛاہ چھُ؟ اَسہِ ہاو۔ تَتہِ چھُ وَنان، ذالک الکتاب لا ریب فیہ ھدی لل، یہِ چھےٚ کِتاب۔ سُہ چھُنا منٛگان۔ یہِ چھِنہٕ کانٛہہ تَمہِ قٕسمُک کینٛہہ چیٖزن کہِ ژےٚ تھاوے برونٛہہ کَنہِ، قرآنِ مجیٖد چھُے۔ ذالک الکتاب۔ اگر ژٕ ہُتٮ۪ن اوسُکھ منٛگان اہدنا الصراط المستقیم، أسۍ چھِ وَنان ذالک الکتاب لا ریب فیہ ھدی لل۔ اگر تقویٰ شعار چھُ، یِہوٚے چھُ تیٚلہِ ہدایت۔ تیٚلہِ کیٛاہ ژھانٛڈُن چھُ ژےٚ؟ مگر یہِ لذتِ قرآن مۄکلیو اُمتس بُنیٲدی۔ تربیت مۄکلے۔ أسۍ چھِ تِمن معاملاتن اندر وٕنکٮ۪ن یِم نہٕ سانہِ زندگی سۭتۍ کانٛہہ تعلق تھاوان، نہ سٲنِس مستقبلس سۭتۍ۔ سورہ نورس متعلق پیوٚو مےٚ وۄنۍ یاد، دپان، غالباً حضرت عثمان ذی النورین رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس اندر ہیوٚک نہٕ خلیفۃ المسلمینن پانہٕ حج کٔرِتھ کینٛہہ۔ عموماً چھُ خلفاہن ہُنٛد دور، تِم ییٚمہِ ساتہٕ حجُک زمانہٕ ٲسۍ، تِم ٲسۍ پانہٕ حجس قیادت کران۔ امہِ ؤریہِ کوٚر خلیفۃ المسلمینن حجُک امام مقرر حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ راوی لیکھان کہِ حج ییٚلہِ انسان کران چھُ، اتھ اندر چھِ واریاہ درسی مجلس گژھان، لیکن اصل یُس مرکزی خطبہٕ دیُتمُت چھُ محمد رسول اللہ حجۃ الوداعس اندر، سُہ چھُ دیُتمُت عرفاتس منٛز۔ امہِ ورٲے تہِ چھِ صحیح روایت بخاریس اندر، مسلمس اندر، بعض خطبہٕ چھِکھ منہس منٛز تہِ دِتمٕتۍ۔ تِم سٲری خطبہٕ اگر رلاوو، یہِ چھِ بَڑٕ عجیٖب تہٕ بَڑٕ تسلسل مجلسن ہُنٛد اوسمُت حجس منٛز۔ راوی کران بیان کہِ حجٕچ امامت کُس اوس کران؟ حضرت جوان پڑھو عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ راوی بیان کران کہِ یِمن درسہٕ چٮ۪ن مجلسن کوٚر عبداللہ بن عباسن سورہ نورُک تفسیر شروع۔ یا سبحان اللہ۔ سمجھ چھا یِوان؟ کُس سورہ مبارک؟ فبدأ يقرأ ويفسر، يقرأ آية ويفسرها۔ راوی بیان کہ اکھ اکھ آیہ کریم چھُ پران عبداللہ بن عباس اور امہِ پتہٕ کیٛاہ چھُ امہِ آیہ کریمُک تفسیر کران۔ راوی بیان کران، ییٚلہِ مےٚ یہِ تفسیٖر بوٗز، مےٚ چھُنہٕ اَمہِ برونٛہہ کانٛہہ مُفسِرا یُتھ وُچھمُت۔ پتہٕ چھِ تٔمۍ زبردست کتھ کٔرمٕژ، یہِ چھِ تۄہہِ ونٕنۍ لایق نوجوانن۔ فرماوکھ، لو سمعته، یعنی تفسیٖرس کُن اشارٕ، لو سمعته روم والترک والفارس۔ راوی بیان کران، یِتھ پٲٹھۍ عبداللہ بن عباسن کیٛاہ پوٚر تفسیٖرِ سورہ نور، اگر اتھ أزکِس مجلسہِ اندر دُنیہٕکۍ ترٛےٚ قوم آسن، ژور قوم چھِ ہسٹری منٛز واریاہ زیادٕ، اکھ گوٚو عرب، تِم ٲسۍ موٗجوٗد، بیٛاکھ کیٛاہ چھُ؟ روم، بیٛاکھ کیٛاہ چھُ؟ فارس، بیٚیہِ گٔے تُرک، یِمن چھِ پنٕنۍ تاریٖخ۔ فرموو کہِ اگر یِم ترٛٮ۪نوَے قوم آسان اور اَمہِ پتہٕ بوزان حضرت عبداللہ بن عباس سُنٛد تفسیٖرِ سورہ، لأسلمت، سٲری ترٛٮ۪نوَے قوم بنان مُسلمان، ترٛٮ۪نوَے قوم بنان مُسلمان۔ اگر کُس سورہ مبارک بوزان؟ ییٚلہِ ترٛےٚ قوم مُسلمان ہٮ۪کان بٔنِتھ، أسۍ ہٮ۪کو نا گرٕ سنبھٲلِتھ سورہ نوٗرٕ سۭتۍ کینٛہہ؟ یہِ چھُ بُنیٲدی، یُس یہِ جسمس تہٕ روحس رشتہٕ چھُ، یہِ گژھِ برقرار روزُن۔ اگر جسمس فساد تہٕ بگاڑ آو، مۄکلہِ۔ یہِ کرِ انسانس لاتعلق، یہِ کرِ انسانس لذت زندگی ہٕنٛز ختم۔ ییٚلہِ انسان بٮ۪مار گژھان چھُ، تٔمِس چھا اتھِ یِوان پتہٕ؟ مگر روحٕچ یہِ بے قرٲری چھَنہٕ اَسہِ سمجھ یِوان، یہِ چھِ اَسہِ باسان نارمل قٕصہ۔ برابر چھِ اَمہِ کھۄتہٕ خطرناک حیت اَتھ گژھان، ییٚلہِ نہٕ اَتھ تربیت گژھِ۔ اوے کوٚر بیان محمد رسول اللہ۔ فرماو، ثم يرسل إليه الملك فينفخ فيه الروح۔ 4 رٮ۪تھ پتہٕ، اَمہِ پتہٕ چھُ یِوان فرشتہٕ سوزنہٕ اور اَمہِ پتہٕ چھُ اَتھ مُضغہ، یعنی اَتھ ماز ٹُکرس کیٛاہ یِوان حوالہٕ کرنہٕ؟ وۄنۍ بنیو اِنسان۔ گوٚو اِنسان کتٮ۪ن چھُ یہِ؟ ماجہِ ہٕنٛدِس شِکمس اندر۔ اَمہِ پتہٕ کوٚر بیان محمد رسول اللہ۔ فرماوکھ، ويؤمر بأربع كلمات۔ بعض روایتن اندر چھِ یِم ژور کلمات گۄڈٕ آمٕتۍ، پتہٕ چھُ روحُک تذکرٕ۔ بعض جایَن چھُ گۄڈٕ روحُک تذکرٕ، پتہٕ ژور کلمات۔ لیکن چوٗنٛکہِ یہِ چھِ مجلس اکٕے، فرشتہٕ آو، یِم دۄنوَے کامہِ کرِ أمۍ اَمی ساتہٕ۔ روح آو ترٛاونہٕ، اَمہِ پتہٕ سا آو أمِس ژۄن چیٖزن ہُنٛد فٲصلہٕ کرنہٕ۔ کٔژن چیٖزن؟ یہِ سمجھِو نوجوان۔ فرماو کہِ بكتب رزقه۔ اَسہِ ہسا کوٚر فٲصلہٕ برابر ییٚمہِ ساتہٕ یہِ روح زٔمیٖنس پٮ۪ٹھ ووت۔ اے اِنسان، ییٚمہِ ساتہٕ ماجہِ ہٕنٛدِس شِکمس اندر کوتاہ کال اوسُے گوٚمُت؟ 4 رٮ۪تھ۔ روح تہِ ترٛووُے تَمہِ ساتہٕ اور چانٮ۪ن دُنہِکٮ۪ن ژۄن معاملاتن ہُنٛد فٲصلہٕ تہِ کوٚر تَمی ساتہٕ۔ بكتب رزقه۔ دُنیاہس اندر کیٛاہ چھُ ژےٚ کھیوٚن چیوٚن، یہ فیصلہ ہو چکا ہے۔ یہِ کتہِ چھُ فٲصلہٕ گوٚمُت؟ پریشٲنی کۄس چھِ اَسہِ؟ برابر یِہے۔ ییٚلہِ زن فٲصلہٕ گوٚمُت چھُ۔ مول چھُ کماوان، یہِ چھُ کرور کران جمع، دپان، ہے، بچہِ چھِم۔ یہِ تہِ گژھان بسا اوقات، مول آسان زندے، بچہِ نیران ییٚمہِ دُنیا۔ رزقُک فٲصلہٕ کرن وول کُس چھُ؟ گوٚو، رزقُک فٲصلہٕ چھُ آمُت کرنہٕ، ژےٚ چھے نہٕ حرام کھٮ۪نٕچ ضروٗرت۔ نہ، نہ، نہ۔ چالٲکی ہٲوزِ نہٕ کینٛہہ دُنیاہَس منٛز۔ ہتہٕ حظ، پتہٕ حظ توٚگ مےٚ جمع کرُن۔ ییٚتہِ چھِ بسا اوقات بٲژَس تہِ وَنان بٲژ۔ دَپان، یہِ گوٚو ہمساے۔ چانہِ کھۄتہٕ زٕ جمٲژ کمٕے۔ پوس تہِ چھُ چانہِ کھۄتہٕ کمٕے۔ أمۍ بنٲے بنگلہٕ، ژٕ چھُکھ وُنہِ تٔتھۍ کھۄپرِ منٛز۔ سمجھو؟ اَمیُک معنی وَنان چھُ، یہِ چھُ حرام کھٮ۪وان، ژٕ کیٛازِ چھُکھ نہٕ کھٮ۪وان؟ بیٚیہِ کیٛاہ چھُ فٲصلہٕ؟ بُنیٲدی یُس یہِ روحس پرابلم چھےٚ نا، یہِ کرناوِ پرٛٮ۪تھ کانٛہہ خرٲبی اِنسانس۔ روح کٔرِو ڈیولپ، روح پکنٲیِو برونٛٹھ، یہِ چھُ اصل چیٖز۔ یہ جسم ہے، اس کو، یہ زمین سے آیا ہے، اس کو زمین میں ہی جانا ہے۔ اَتھ چھَنہٕ بیٚیہِ کٕہٕنۍ حقیٖقت۔ ییٚتہِ چھِ أسۍ خانٛدر، بہٕ چھُس سرینگرٕ، اَسہِ چھِ زیادٕ پَہم مسٲیِل، تَتہِ کَرٕ بہٕ اِشارٕ۔ ییٚتہِ چھِ أسۍ خانٛدرَن منٛز بسا اوقات کَران۔ مٔنٛزِم یٲرۍ قٕصہ چھُ تَتہِ زیادٕ، سُہ چھُ اکھ مافیا بنیومُت تَتہِ، تۄہہِ سمجھو؟ بوٚڑ بار مافیا۔ یہِ چھُ تیوٗت اَپُز آسان وَنان، تیوٗت دھوکہٕ دِوان۔ الا من رحم ربی۔ أڑۍ تہِ آسان ٹھیٖک تہِ۔ دَپان چھِ، اَتہِ حظ ژھٲنٛڈزٮ۪ن جان پَہَن لٔڑکہٕ، کورِ مول، عموٗماً جان پَہمَتھ آسہِ۔ اگر تَتہِ مٔنٛزِم یور یی، دَپٮ۪س حظ، ییٚکیٛاہ چھِ یہِ لٔڑکہٕ رۄپیَس 10-20 ساس زینان، اَصٕل، نٮ۪ماز تہِ پَران، ٹھیٖک، بِچار، یہِ کیٛاہ 20 ساسَن کیٛاہ کَرِ؟ سمجھا تۄہہِ؟ وٲنٛس، اوٚتَتھ تام چھِ آسان بٔچی 35 ؤری گٔمٕژ وٲنٛس، یہِ چھُ ژھانڈان وٕنی۔ پَتہٕ چھُ یِہوٚے مٔنٛزِم یور یِوان، دَپان چھُس، فلٲنۍ جایہِ چھُے لٔڑکہٕ، مگر زینان چھُے 10 ساس، 50 ساس چھُے اَنان گَرٕ۔ دَپان چھُ، یہِ گوٚو زبردست لٔڑکہٕ۔ یہِ کیٛاہ چھُ زبردست لٔڑکہٕ وَنان؟ گوٚو، یِم 40 ساس کَپٲرۍ چھِ یِوان؟ یِم چھِ حرامٕکۍ أمِس گَرٕ اَژان۔ مگر یہِ چھُ وَنان، یہِ گوٚو لٔڑکہٕ اَصٕل۔ گوٚو، یہِ چھُ فٲصلہٕ کَران کورِ مول، مےٚ چھُ أمِس لٔڑکَس پَنٕنۍ بٔچی حوالہٕ کَرٕنۍ اور یہِ کھیٛاوناوَن بہٕ عُمرِ حرامُک رِزق۔ تی چھا گژھان؟ پَتہٕ کَتہِ آسہِ اَتھ قرار؟ یِم شرطہٕ شروٗط أسۍ لاگان چھِنہ، یِم ما چھِ رۄبَن لٲگمٕتۍ؟ یِم چھِ أسۍ لاگان۔ یِمَن معاملاتَن اَندَر چھِنہ پریشان یہِ اُمت وٕنکٮ۪ن۔ بُنیٲدی کَتٮ۪ن کَتٮ۪ن چھِ أسۍ غلط کران، یُس اَسہِ روحَس پرابلم چھَنہ، سۄ چھےٚ بُنیٲدی سالو کرنٕچ ضروٗرت۔ فرمو محمد رسول اللہ، وَيُؤْمَرُ بِأَرْبَعِ كَلِمَاتٍ۔ اَمہِ پتہٕ ہسا چھُ ژۄن معاملاتن ہُنٛد حُکم یِوان کرنہٕ، یہِ چھُ فٲصلہٕ گوٚمُت۔ بِكَتْبِ رِزْقِهِ، ژےٚ کوتاہ چھُے رِزق کھیوٚن؟ اَسہِ چھُنہ اَتھ پٮ۪ٹھ یہِ ہسا یقیٖن، چھا؟ رِزق لیکھن وول کُس؟ برکت کرن وول کُس؟ ژٹن وول کُس؟ اللہ۔ ییٚلہِ ژےٚ ایٖمان چھُ، ییٚلہِ بہٕ ماجہِ ہٕنٛدِس شِکمس اندر اوسُس، خٲلی 4 رٮ۪تھ، اَمہِ ساتہٕ چھُ رۄبن میانہِ رِزقُک فٲصلہٕ کوٚرمُت۔ ژٕ گژھکھا پریشان؟ ژےٚ ووٚنُے اللہ تعالیٰ ہن جدوجہد کر۔ سمجھاو؟ یہِ چھُ رۄب سُنٛد فٲصلہٕ۔ ژٕ مہٕ وَن بہٕ چھُس چالاک، پتہٕ کر بہٕ مےٚ، پتہٕ کر ہُہ، پتہٕ کر یہِ۔ یہِ چھُ رۄب سُنٛد فٲصلہٕ۔ تُہۍ وٕچھِو پننہِ بستی منٛز، وٕچھزیو دٔچھِنۍ کھووٕرۍ، یِم نہٕ 50 ؤری برونٛٹھ ییٚتہِ محلس منٛز مُجرِ ٲسۍ، تِم وٕچھ آز کتہِ۔ یِم پرٛٲنۍ خاندان بٔڑۍ بٔڑۍ، تِم وٕچھُکھ آز کتہِ۔ فٲصلہٕ کرن وول کُس؟ اللہ۔ اسے نوجوان دٔپِن، مےٚ چھُ رِزقُک فٲصلہٕ کوٚرمُت اللہ۔ مگر اتٮ۪ن چھُ نۄقطہٕ، اتٮ۪ن چھُ اللہ تعالیٰ بِكَتْبِ رِزْقِهِ۔ کھٮ۪ن چٮ۪ن چھُنہٕ ووٚنمُت، اتھ چھُ ونان عربی پٲٹھۍ اکل شُرب۔ رِزق، رِزق چھُ وسیع معنی تھاوان۔ کیٛاہ سمجھان؟ رِزق چھُ تھاوان واریاہ وسیع عربیس اندر ترجمہٕ۔ اوے چھُ اللہ تعالیٰ فرماوان، وَمِمَّا رَزَقْنَاهُمْ، سورہ بقرہ، ذَلِكَ الْكِتَابُ لَا رَيْبَ فِيهِ هُدًى لِلْمُتَّقِينَ الَّذِينَ يُؤْمِنُونَ بِالْغَيْبِ وَيُقِيمُونَ الصَّلَاةَ وَمِمَّا رَزَقْنَاهُمْ۔ یِم ہسا نماز پران، بیٚیہِ یہِ کینٛژھا اَسہِ آسٮ۪کھ عطا کوٚرمُت، رِزق نہٕ خٲلی کھٮ۪ن چٮ۪ن، یہِ کینٛژھا اَسہِ عطا آسٮ۪کھ کوٚرمُت، تَمہِ منٛز آسنو خرٕچ کران۔ کٲنٛسہِ سوٗزُن دولت، سُہ کرِ دولت خرٕچ۔ اگر کٲنٛسہِ اللہ تعالیٰ ہن علم عطا کوٚرمُت، یہِ کرِ علم خرٕچ۔ ییٚتہِ چھُ کانٛہہ محلس منٛز ڈاکٹر آسان، مثال، یہِ چھُ لُکن خٲر واتناوان، چھُنہ؟ واریاہ چھِ آسان اَمہِ قٕسمٕکۍ، دَپان، ہتا بہٕ ہا چھُس محلس، ہا گژھِ خٲر میون واتُن۔ چھُ بعضِ 1 بجے تہِ لیفٹہِ منٛز وۄتھان تھوٚد، ہے ہمسایا گوٚو بٮ۪مار، بہٕ ہا گژھس قبرِ، بہٕ ہا دِمس نظر۔ گوٚو یہِ کیٛاہ چھُ خرچاوان؟ یہِ چھُ علم خرچاوان۔ یہِ چھُ أتھۍ منٛز، وَمِمَّا رَزَقْنَاهُمْ۔ أمِس چھُنہٕ عطا یی کوٚرمُت، یہِ چھُ یِہوٚے خرچاوان۔ گوٚو یہِ ژےٚ زندگی اندر رۄبن فٲصلہٕ کوٚرمُت چھُے نا، ژٕ ہٮ۪کَکھ نہٕ اَتہِ نٮ۪بر نیٖرِتھ۔ وۄنۍ چھُ معاملہٕ، أسۍ کیٛاہ کرو تقدیٖر کِس ایٖمانس سۭتۍ؟ ٹایم گوٚو حظ؟ نٮ۪ماز کوٗتاہ ٹایم چھُ؟ ٹھیٖک چھُ۔ فرماو کہِ دوٚیِم چیٖز، وَأَجَلِهِ۔ بیٚیہِ ہسا کوٚر اَسہِ فٲصلہٕ اجل أمۍ سُنٛد۔ ژےٚ کوتاہ چھُ یتھ دُنیاہَس منٛز روزُن وقت، یہِ نہ سا چھُے ژےٚ ڈِسایڈ کرُن۔ یہِ چھُ اَسہِ کوٚرمُت۔ یہِ کر چھُ اَسہِ کوٚرمُت؟ ییٚلہِ ژٕ ماجہِ ہٕنٛدِس شِکمَس منٛز اوسُکھ۔ جدوجہد کر، محنت کر، مگر یہِ نہٕ روحس نۄقصان واتناوکھ۔ اگر ژےٚ روحس نۄقصان واتنُک، فساد گژھِ پٲدٕ، ژٕ تہِ گژھکھ بے قرار۔ چھا سمجھان؟ مگر پننہِ زندگی ہُنٛد اکھ سیکنڈ نہ ہٮ۪ککھ کم کٔرِتھ، نہ ہٮ۪ککھ۔ ژےٚ چھُ آمُت اجل لیکھنہٕ۔ وَشَقِيٌّ أَوْ سَعِيدٌ۔ وقت چھُ کم، بہٕ وَنو تۄہہِ اکھ واقعہ اکھ۔ ییٚمۍ بہٕ چھُس ہِلومُت تہٕ مُمکِن تۄہہِ تہِ واتہِ اثر۔ أسۍ ٲسۍ اَکہِ ؤری حجس، کٲشِر اکھ فیملی اکھ ٲس۔ یہِ اوس شخص اکھ، یہِ اوس وَنان، حٲج صٲبَس سَمکھے نا کُنہِ ساتہٕ، سلامت، باقٕے چھِوا ٹھیٖک پٲٹھۍ؟ ہے، اَتہِ کٔرۍ زِ دُعا، اللہ تعالیٰ گوٚژھ مےٚ انجام رُت کَرُن۔ حالانکہ چھُ اَصٕل زبردست دُعا۔ نَتہٕ چھِ عموٗماً کیٛاہ وَنان، ہے، باقٕے چیٖز یِم دُعا دُنیٲیی چھِ۔ یہِ اوس پرٛٮ۪تھ کٲنٛسہِ وَنان، باقٕے چھُ ٹھیٖک پٲٹھۍ، یہِ حرمہِ شریٖف گژھِ، اَتہِ ؤنۍ زِ اللہ تعالیٰ ہَس کیٛاہ انجام گژھِ رُت گژھُن۔ ییٚمِس سَمکھے تٔمِس۔ دۄہَس دۄیہِ لَٹہِ تہِ توتہِ اوس یِہوٚے کَتھ وَنان۔ اَکہِ دۄہ پرُژھ أمِس اَسہِ، ہے حٲج صٲبا، یہِ کیٛاہ چھُکھ دۄہَے دۄہَے پرٛٮ۪تھ کٲنٛسہِ وَنان؟ دوٚپُن، ہے، بہٕ بوزناو واقعہ، سرینگرُک واقعہ بوزنو تٔمۍ۔ یہِ چھُ مکہ مکرمٕچ کَتھ، نہ تٔمۍ کٔر۔ دوٚپُن، أسۍ ہسا ٲسۍ دوس زٕ ژور۔ دوٚپُن، اکھ دوستا اکھ، یِہوٚے گوٚو بٮ۪مار۔ یِہوٚے گوٚو بٮ۪مار۔ أمِس ییٚلہِ أسۍ چھِ خبرِ گژھان، مگر یہِ اوس نارمل، یِتھ پٲٹھۍ أسۍ ٲسۍ، تِتھُے اوس یہِ تہِ ٹھیٖک ٹھاک، یہِ نہٕ کینٛہہ ظٲہِر اوس نہٕ کانٛہہ غلط۔ دوٚپُن، أمِس دوستس گٔے أسۍ اَکہِ دۄہ خبرِ۔ گژھان ٲسۍ اَکہِ دۄہ، گٔے أسۍ زٕ ترٛےٚ دوس أمِس خبرِ عادتن۔ یہِ چھُ شۄنٛگِتھ۔ اَمہِ پتہٕ ووٚتھ یہِ تھوٚد، بیوٗٹھ سیوٚد تٔکیَس سۭتۍ۔ دوٚپُن، یہِ چھُ اَسہِ وَنان، اللہ، یُس یہِ پٮ۪ٹھ کَنہِ یَتھ تاخَس پٮ۪ٹھ قرآنِ مجیٖد چھُ، یہِ وٲلِو بۄن۔ دوٚپُن، أسۍ وول، اَمہِ پَتہٕ ترٛوو أمِس کھۄنہِ منٛز یہِ قرآنِ مجیٖد۔ دوٚپُن، یہِ چھُ مےٚ وَنان، اَسہِ وَنان دوستَن، ہے، تُہۍ دوس ہا روٗزِو مےٚ گواہ، تُہۍ دوس روٗزِو مےٚ گواہ۔ استغفر اللہ۔ تُہۍ دوس روٗزِو گواہ، مےٚ چھُنہٕ اَتھ قرآنَس سۭتۍ کٕہٕنۍ تعلق۔ نعوذ باللہ۔ دوٚپُن، منٛزٕ گوٚو کینٛہہ وقتا، یہِ گُزریو أتھۍ سۭتۍ۔ دوٚپُن، یہِ وقتا، یہِ چُبیو مےٚ زبردست، خطرناک۔ ہے، أسۍ تہِ چھِ یِتھی آے، کانٛہہ بُرٕ اوس نہٕ تیوٗت خطرناک کینٛہہ دَپاو۔ دوٚپُن، پَتہٕ گوس بہٕ أمِس گَرٕ، أمِس ٲس کوٗر۔ مےٚ ترٛوو یہِ سِر أمِس کورِ برٛونٛہہ کَنہِ۔ مےٚ دوٚپُس، ہے، ژٕ وَن تہٕ، یُس یہِ چون مول چھُ، یُس یہِ واقعہ تَمہِ دۄہ گوٚو، بظٲہِر یہِ ٹھیٖک اوس، أمِس کیٛاہ دٔلیٖل؟ دوٚپُن، یہِ کوٗر چھِ وَنان، یُس رۄب سُنٛد فٲصلہٕ، سُے چھُ صحیح۔ یُس یہِ رۄب سُنٛد فٲصلہٕ چھُ، یہِ واقعہ یِیہِ اَتھ حدیث مُبارکہٕ کِس اینڈَس پٮ۪ٹھ، مگر سُہ گژھِ نہٕ وٕنکٮ۪ن مُکمل کینٛہہ۔ تہٕ اگر کینٛہہ کَتھٕ تۄہہِ برٛونٛہہ کَنہِ آیہِ، انشاءاللہ أسۍ کَرو کوٗشِش عمل کَرنٕچ، بِاذن اللہ۔ یِہوٚے تربیت واتناوو گَرَن اندر۔ ییٚتہِ چھُ نہ ہیٚکہِ اِنسانَس اجرَس تبدیٖلی گٔژھِتھ، نہ کم تہٕ نہ زیادٕ، یوٗتاہ ٹایم چھُ تی چھُ۔ مگر یہِ جسمس سۭتۍ تھاوون یہِ روح تہِ سلامت۔ اگر اسہِ یہِ روح سلامت تجو نا تھاوُن، أسۍ ہٮ۪کو واریاہ پنٕنۍ مسٲیِل آسٲنی سان حل کٔرِتھ۔ اللہ تعالیٰ چھِ منٛگان، پروردگار اسہِ کر فہمِ قرآن عطا، پروردگار اسہِ کر فہمِ سنت عطا، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم، پروردگارا سانہِ پریشٲنی کر دوٗر۔ پروردگار چھِ منٛگان، پروردگارا یِمو یہِ عظیٖم جامعہ تعمیٖر کٔرمٕژ، یہِ آسہِ دوٚیِم ترٛیٚیِم تعمیٖر مُمکِن، یِمو اساس آسہِ ترٛٲومٕژ یَتھ، تِم آسن واریاہ اکثر قبرن اندر وٕنکٮ۪ن۔ پروردگارا ولُکھ پننہِ رحمت سۭتۍ، پروردگارا ولُکھ پننہِ رحمت سۭتۍ۔ یِم از نماز پران، خدمت کران، وقت دِوان، مشور دِوان، پروردگارا تِہُنٛد دُنیا کر آباد، رۄبا تِہُنٛد ٲخرت کر آباد، رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ محترم صدر الدین صٲبُن گوٚو ییٚتہِ معموٗلی تذکر۔ بہٕ اوسُس لۄکُٹ الکلیۃ السلفیہس اندر بربر شاہ پران، اور تِم ٲسۍ اکثر اسہِ نِش یِوان۔ سۄ درد یۄس ٲس، سُہ محبت یُس تِم بٲگراوان ٲسۍ، مجھے واللہ ابھی بھی یاد ہے۔ اللہ تعالیٰ چھِ منٛگان، تٔمۍ چھُ یَتھ مسجد منٛز خطبہٕ تہِ واریاہَس ٹایمَس دیُتمُت۔ اللہ تعالیٰ چھِ منٛگان، پروردگارا وَلُن پننہِ رحمت سۭتۍ، پروردگارا وَلُن پننہِ رحمت سۭتۍ۔ یِم میٲنۍ یِم بُزرگ ییٚتٮ۪ن چھِ، نوجوان چھِ، پروردگارا سون دُنیا کر جان، سون ٲخرت بناو آباد۔ پروردگارا اَسہِ کر فہمِ قرآن نصیب۔ رۄبا منٛگان چھِ پروردگارا سٲنۍ گرٕ، سٲنۍ دِل کر منور قرآنِ مجیٖد کہِ نوٗرٕ سۭتۍ، قرآنِ مجیٖد کہِ نوٗرٕ سۭتۍ۔ هذا وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ والسلام عليكم ورحمة الله وبركاته۔